ییٚلہِ امام حسین رضی اللہ تعالیٰ عنہ تِمن کوفہٕ کٮ۪ن لوٗکن ووٚن، ایا کوفہٕ کیو لوٗکو، ہاے عراق کیو لوٗکو، تُہۍ تہِ چھِو نا کلمہٕ پرن وٲلۍ، تُہۍ تہِ چھِو نا نماز پرن وٲلۍ، تُہۍ تہِ چھِو نا حافظ قرآن، تُہۍ تہِ چھِو نا قاری قرآن، تۄہہِ پوٚروٕ نا؟ ہتا اسہِ متعلق کٔر پروردگارن آیت تطہیر نازل، اسہِ متعلق کوٚر پروردگارن قرآن مقدس نازل۔ ہتا أسۍ ہا چھِ نواسے جناب محمد۔ أسۍ نہ آیہِ نہٕ پانہٕ یتھ عراقس منٛز کینٛہہ، أسۍ آیہِ بُلاونہٕ یتھ عراقس منٛز۔ یِم ہا گٔے تُہنٛدۍ خطوط، یِم ہا گٔے تُہنٛدۍ خط، یِم ہا گٔے تُہنٛدۍ یِم سٲری تُہنٛدۍ دعوت نامہٕ۔ تُہۍ أسۍ سۭتۍ وۄنۍ چھُو وعدٕ خلٲفی کران تِکیازِ؟ اما دلیل کیٛاہ گٔے یِمن کوفہٕ کٮ۪ن لوٗکن؟ دلیل کیٛاہ گٔے یِمن عراق کٮ۪ن لوٗکن؟ یِمن بیٖٹھ دُنیہٕچ دولت کتھ۔ یِمن آو نہٕ بُتھِ اَتھے، یہِ چھا امام حسینی کِنہٕ بیٚیہِ کانٛہہ؟ یِمن آو نہٕ بُتھِ لبنَے، یہِ چھا نواسے رسول صلی اللہ علیہ وسلم کِنہٕ بیٚیہِ کانٛہہ؟ یِمن بیٖٹھ أچھن پٔٹ۔ اما یِمو کیٛاہ کوٚر؟ ییٚلہِ 9 محرم الحرام آو، امام حسینس باسیو، وۄنۍ نیرو نہٕ أسۍ ییٚتہِ پٮ۪ٹھ واپس۔ کیازِ ہُپٲرۍ تہِ چھُ فوج، یپٲرۍ تہِ چھُ فوج، یپٲرۍ تہِ چھُ لشکر اللہ۔ اب ہمارا یہاں سے نکلنا مشکل ہے۔ 9 محرم کی رات آ گئی۔ امام حسینن کٔرۍ یِم سٲری اہل بیت اطہار جمع أکسٕے خیمس منٛز۔ چھُکھ شامس پران کیٛاہ؟ وعظ، نصیحت کران۔ نصیحت کیٛاہ چھُکھ کران؟ دپان چھُکھ، او اہل بیت اطہارو، او نبی سٕنٛدیو غلامو، او نبی سٕنٛدیو اولادو، یِمن ہا چھِ لڑٲے مےٚ سۭتۍ۔ تۄہہِ ییٚمِس منٛز ییٚمِس خۄش گژھِ، سُہ نیٖرِن واپس مدینہ منورہ، کینٛہہ چھُنہٕ پرواے۔ امام حسینس باسیو، یِتھ پٲٹھۍ نیرن نہٕ یِم کینٛہہ۔ أمۍ ژھیوروو یہِ ژونٛگ، یُس ژونٛگ اتھ خیمس منٛز اوس دزان۔ أمۍ ژھیوروو، دوٚپُن، خبر شرمندگی ما گژھِ۔ حیا ما یِیو، نیٖرِو انہِ گٹہِ منٛز ییٚمِس نیرُن چھُ۔ تُہۍ نیٖرِو، بہٕ روزٕ کُنسٕے زٔنِس، پرواے چھُنہٕ۔ منٛزٕ گوٚو کالا، امام حسینن زول یہِ ژونٛگ بیٚیہِ واپس۔ یُس ییٚتٮ۪تھ بِہِتھ، سُہ چھُ تٔتی انتظار کٔرِتھ۔ یِمو منٛز درٛاو نہٕ کانٛہہ۔ بیٚیہِ کٔر امامن یِمن نصیحت، بیٚیہِ پوٚر امام حسین رضی اللہ عنہ یِمن وعظ، بیٚیہِ ژھیورووُن یہِ ژونٛگ، بیٚیہِ زولُن۔ یُس ییٚتٮ۪تھ بِہِتھ چھُ، سُہ چھُ تٔتی انتظار۔ اتہِ گوٚو یار کھڑا، دپان، اے امام، بہٕ حض ونَے زُو پنُن، اگر صُبحس تام یہِ ژونٛگ زالکھ، ژھٮ۪تہٕ کرکھ، زالکھ، ژھٮ۪تہٕ کرکھ، تیٚلہِ تہِ نیروے نہٕ أسۍ ییٚمہِ واپس عراق منٛز کینٛہہ۔ خبر أسۍ کیٛاہ جواب دِمو قیامت کہِ دۄہ جناب محمد رسول اللہ؟ اسہِ ما دپہِ تاجدار، میون نواسہٕ ترٛوو نا کُنسٕے زٔنِس میدانِ کرب و بلا منٛز؟ امام ووٚتھُکھ واپس، دوٚپنکھ، او نبی سٕنٛدیو یارو، بہٕ وَنہٕ قیامت کہِ دۄہ پننِس بٕڈِ ببس پانے۔ دوٚپس، تاجدار، مےٚ حض دیُت وۄنۍ یِمن اجازت، یِمن نہ حض چھے نہٕ غلطی، مےٚ حض دیُت وۄنۍ یِمن اجازت، لیکن یِمو مون نہٕ کینٛہہ۔ یِمو دوٚپ، حسین، مریں گے تو آپ کے ساتھ، جیئیں گے تو آپ کے ساتھ۔ میدانِ کربلس منٛز اسلام کہِ بقا خٲطرٕ حضرت امام حسین رضی اللہ تعالیٰ عنہ پنُن سورُے عیال کران کیٛاہ؟ ییٚلہِ جنگ سٹارٹ گوٚو، ییٚلہِ جنگ شروع گوٚو، ہُر گوٚو شہید، وہب رضی اللہ تعالیٰ عنہ، یہِ تہِ گوٚو شہید۔ سٲری اَکہِ اَکہِ درٛاے۔ اَتہِ آو حضرت قاسم رضی اللہ تعالیٰ عنہ، یُس امام حسین رضی اللہ عنہس بٲے سُنٛد امانت اوس۔ بٲے سُنٛد امانت اوس۔ ییٚلہِ اورٕ آو امام حسین رضی اللہ تعالیٰ عنہ، یہِ چھُ خیمس منٛز اژان۔ ییٚلہِ خیمن منٛز چھُ اژان، اَتہِ ییٚلہِ وُچھُن حضرت قاسم رضی اللہ تعالیٰ عنہ زِرہ گنٛڈان، دستار گنٛڈان، تلوار میانس منٛز رٔٹِتھ۔ اتی ییٚلہِ امام حسین نظر پیٚیہِ، میرے بیٹے کہاں جانے کا ارادہ ہے؟ دوٚپنس، بابا، مےٚ دِ اجازت، بہٕ نیرٕ میدانِ کربلاہس۔ اے مسلمانو، اسلامُک گۄڈٕنیُک رٮ۪تھ قربٲنی ہُنٛد، اسلامُک ٲخری رٮ۪تھ قربٲنی ہُنٛد۔ مگر قربٲنی تہٕ قربٲنی چھِ فرق۔ ہُتہِ آو حضرت ابراہیم علیٰ نبینا علیہ السلام پاین تل کنہِ دُم تھاونہٕ، تتہِ آو دُم ذبح کرنہٕ۔ لیکن ییٚتہِ چھُ میون حسین رضی اللہ تعالیٰ عنہ پانے پننٮ۪ن لختِ جگرن تیار کران میدانِ کربلس۔ امام قاسم رضی اللہ عنہ تیٲری کران نیرنٕچ، تیٲری کران میدانِ کربلس کُن گژھنٕچ۔ حسین رضی اللہ عنہ ووٚتھُس، تٔمۍ دوٚپ، "بیٹے، تجھے اجازت نہیں دے سکتا، تو میرے بھائی کی امانت ہے۔ تٔمۍ ہا چھُکھ مےٚ ژٕ حوالہٕ کوٚرمُت، ژٕ کرتھا بہٕ یِمن دُشمنن حوالہٕ، ژٕ کرتھا بہٕ اتھ میدانِ کربلس منٛز یِمن یزیدی لشکرن حوالہٕ۔ نہیں ہو سکتا میرے بیٹے۔" امام حسین سٕنٛدۍ، حسن مجتبیٰ رضی اللہ عنہ سٕنٛدٮ۪ن فرزندن کٔڑ اکھ کاغذ پٔترا۔ دوٚپنس، بابا، یہِ چھُ میٲنۍ بابن دیُتمُت مےٚ تمہِ ساتہٕ۔ دوٚپُن، یہِ مٕژرٲوزِ تمہِ ساتہٕ، ییٚمہِ ساتہٕ پیٚتٕر آسی مُصیبتس۔ ییٚمہِ ساتہٕ پیٚتٕر آسی، ییٚمہِ ساتہٕ حسین آسی مُصیبتس منٛز۔ اللہ اکبر۔ امام حسین رضی اللہ تعالیٰ عنہ مسجد پاکس چھُ رنگ چلان، تُہۍ چھِو وٕچھان نیٚبٕرۍ کِنۍ۔ حسین سٕنٛدِ محبت کٔرِو اتھ بھرپوٗر تعاوُن، بھرپوٗر مدد۔ اللہ تعالیٰ سوزِ انشاءاللہ زیادٕ زیادٕ۔ گرس کرِ برکت، زراعتس کرِ برکت۔ از کھولہِ تُہنٛدٮ۪ن کارن گنٛڈ پروردگار عالمین۔ از اگر تُہۍ یتھ مسجد لول بٔرِو، لول بٔرِو ذات ذوالجلال حضرت اللہ۔ امام حسین رضی اللہ عنہ ییٚلہِ کاغذ پٔتٕر مٕژرٲو، اتھ منٛز اوس لیکھِتھ، دوٚپنس، اے حسین، ییٚمہِ ساتہٕ مُصیبتس منٛز آسکھ، تمہِ ساتہٕ کٔرۍزٮ۪ن میون اولاد قبوٗل۔ ییٚلہِ یہِ کاغذ پٔتٕر امام حسینن کھوٗج، اتھ منٛز وٕچھِن بٲے سٕنٛز یہِ عبارت لیکھِتھ، دوٚپنس، بیٹے، اب مجھے انکار کرنے کی کوئی گنجائش نہیں ہے۔ نیر گژھ، أنٛدرٕ کنہِ چھے پۄپھ۔ حضرت زینب رضی اللہ عنہا اجازت ہیوٚت تٔمِس۔ حضرت شہرا بانو رضی اللہ عنہا پیچھے چھے أنٛدرٕ کنہِ، اجازت ہیوٚت تٔمِس۔ سکینہ چھے أنٛدرٕ کنہِ، کوٗر لختِ جگر امام حسین سٕنٛز، 4 ؤرِش 5 ؤرِش بچی اللہ، نیر گژھ، تِمن ہیوٚت اجازت۔ ییٚلہِ اندر ژاو، پۄپھِ روٚٹ نالہٕ مَتہِ حضرت قاسم رضی اللہ عنہ۔ دوٚپُس، گوٚبرا، تَمہِ ساتہٕ گوٚو نہٕ مُشکِل، ییٚمہِ ساتہٕ مےٚ پنٕنۍ لختِ جگر اوٗنہٕ محمد کربلہٕ کِس مٲدانس منٛز سوٗزۍ، تَمہِ ساتہٕ گوٚو نہٕ مُشکِل۔ مگر واے، وٕنکٮ۪ن کیٛاہ کرٕ؟ ژٕ ہا چھُکھ بٲے سُنٛد امانت۔ اجازت ہٮ۪وان یِمن سارنٕے اہلِ بیت اطہارن۔ امیجن کرو میرے جوانو، تُہۍ کٔرِو خیال، کۄس قیامت آسہِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ پنُن مول، پنُن لختِ جگر پانس برونٛٹھ کنہِ نیران میدانِ کربلہس کُن۔ مگر میانیو عزیزو، میانیو جوانو، امام قاسم تہِ نیران، واریاہن یزیدن واصلِ جہنم کران، اور ییٚلہِ شہید گژھان، قالوا للہ و انا الیہ راجعون۔ پران امام حسین میدانِ کربلہس کُن نیران، اللہ اتٮ۪ن امام قاسم سٕنٛز نعشِ مبارک یہِ تراوان اتھ خۭمس برونٛٹھ کنہِ، پردہ نشین خواتین أنٛدرٕ نیران نٮ۪بر، یِمن چشمانِ مبارکو کِنۍ کیٛاہ وسان؟ حسینس ونان، حسین، ہم نے ان کا کیا بگاڑا؟ یِم چھِنا تِمے یِم نماز پرن وٲلۍ؟ یِمو منٛز چھِنا تِم یِم حضرت علی المرتضیٰ ہس پٔتۍ کِنۍ کیٛاہ ٲسۍ پران؟ نماز ٲسۍ پران، یِم قرآن چھِ زانان۔ اسہِ کیٛاہ کوٚر یِمن؟ یِم کیٛازِ اسہِ پٮ۪ٹھ یوٗت ظُلم کران؟ وجہ کیٛاہ؟ دپان یِم چھِ دپان شرٲبہِ سۭتۍ کر بیعت۔ کٔمِس؟ شرٲبۍ کُس اوس؟ یزید۔ ڈاکو، بد کردار، بے حیا، ناہنجار یزید، ییٚمۍ ظُلم کوٚر، ظُلمٕچ انتہا، ییٚمِس نہٕ یہِ تہِ خیالٕے روٗد 6 رٮ۪تنِس بچس سۭتۍ کیٛاہ کرٕ بہٕ، ییٚمِس نہٕ یہِ تہِ روٗد احساس أمِس سۭتۍ کیٛاہ کرٕ بہٕ۔ ییٚلہِ سٲری شہیٖد گٔے، علی اکبر تہِ درٛاو، علی اصغر، ییٚمہِ ساتہٕ وۄنۍ أنٛدرٕ کنہِ حضرت شہرا بانو رضی اللہ عنہا سُہ کھنہِ، یہِ درٛاے أنٛدرٕ نٮ۪بر، یہِ گٔے حضرت امام حسینس رضی اللہ عنہ۔ دوٚپُن، حسین، میانہِ سردار، یِمن منٛز آسہِ کانٛہہ نتہٕ کانٛہہ صاحبِ اولاد۔ یِمن دپ، لڑٲے چھو اسہِ سۭتۍ، مگر کم از کم دِیِو توتہِ ییٚمِس شُرِس، ییٚمِس بچس کیٛاہ اکھ تریشہِ دام۔ قیامت کہِ دۄہ دیٛاوناوو پننِس بٕڈببس اتھِ حوضِ کوثرٕچ تریش۔ کانٛہہ نتہٕ کانٛہہ آسہِ اتہِ یُس صاحبِ اولاد آسہِ۔ حسین رضی اللہ عنہ چھُ أنٛدرٕ خۭمہٕ منٛز نیران نٮ۪بر۔ یہِ چھُ گژھان یزیدی لشکرس، یہِ چھُ یِمن ہاوان، اے یزیدیو، یہِ حض چھُ میون علی اصغر، ییٚمِس دِیِو اکھ تریشہِ دام۔ ییٚمِس نہ چھُنہٕ وۄنۍ دۄد تہِ میلان أنٛدرٕ، کیٛازِ یِم چھِ ترٛٮ۪ن دۄہن آمٕتۍ قٲدی بناونہٕ، فاقے آیہِ تھاونہٕ، کانٛہہ چیٖز آو نہٕ یِمن دِنہٕ۔ اَمہِ پتہٕ ییٚلہِ یِمن ہاونہِ لوٚگ، یِمن ٲس تریش دِنۍ، مگر یِمو کوٚڑ تیٖر، یہِ لویُکھ حضرت علی اصغر سٕنٛدِس کتھ نازنیٖنس، اور أمۍ سُنٛد سرِ مبارک تہِ آو کیٛاہ؟ جدا کرنہٕ، لۄکُٹ سرِ مبارک، لۄکُٹ، لۄکُٹ مۄکُٹ اکھ سرِ مبارک حضرت علی اصغر سُنٛد، یہِ تہِ آو جدا کرنہٕ تنہِ مبارکہِ نِش۔ ییٚلہِ یہِ خۭمہٕ منٛز امام حسینن نٮ۪بر کوٚڑ، تمہِ ساتہٕ اوس علی اکبر، علی اصغر ودان، کیٛازِ أمِس ٲس بۄچھِ۔ ییٚلہِ أمۍ واپس اوٚن خۭمس کُن، أمِس ٲس ژھۄپہٕ۔ حضرت سکینہ درٛاے أنٛدرٕ دوان دوران۔ دوٚپُن، شاید چھِ یِمو یزیدیو میٲنِس علی اصغرس، میٲنِس بٲیِس تریش دِژمٕژ۔ یہِ ؤژھ مٲلِس واپس حضرت حسینس رضی اللہ عنہ، اے بابا، کیٛاہ دِژکھا میٲنِس علی اصغرس تریش؟ حسینس گوٚو چشمانہِ مبارکو کِنۍ اوٚش۔ علی اکبر چھُ أنٛدروٗن گوٚمُت۔ علی اصغر درٛاو پننہِ خۄشہِ۔ أمِس ووت اوٚش، دوٚپنس، بیٹی، میرے علی اصغر کو پانی ضرور مل گیا، لیکن یزیدیو دیُتُس نہٕ کینٛہہ، أمِس دیُت کٔمۍ؟ پنٕنۍ بٕڈببن حضرت رسول کریمن حوضِ کوثرٕچ تریش۔ ییٚلہِ پٹہٕ کنہِ تُلُکھ پردٕ تھوٚد، اتہِ درٛایہِ موج حضرت علی اصغرس رضی اللہ عنہس۔ أمِس ؤژھ ودنٕچ کرٛٮ۪کھ۔ دوٚپُن، اے حسین، ییٚمۍ بچن کیٛاہ اوس کوٚرمُت؟ ییٚمِس سۭتۍ کٔمِس ٲس لڑٲے؟ یِمو دیُت نا ییٚمِس میٲنِس لختِ جگرس تہِ 5 رٮ۪تِس بچس تہِ دِژٕکھ نا تریش؟ امام حسین اب ٹوٹ گیا، یہِ میوٗٹھ پتھر۔ اندر ییٚلہِ ژاو، اتہِ چھُ بٮ۪مار حضرت زین العابدین رضی اللہ تعالیٰ عنہ۔ یہِ وُچھُن بٮ۪مٲری ہٕنٛدِس حالتس منٛزٕے پلو لاگان، زِرہ لاگان، تلوار انان۔ حسینس گٔے نظر پننِس بچس علی زین العابدینس کُن۔ دوٚپُن، میانہِ گوٚبرا، کوٚت گژھکھ؟ دوٚپنس، بابا، ییٚتہِ نا روٗد نہٕ وۄنۍ کٕہٕنۍ، ییٚتہِ چھُکھ تنہا ژٕ، بیٚیہِ چھِنم خواتیٖن، بیٚیہِ چھِنم لۄکٕٹۍ بچہِ، مےٚ دِ اجازت۔ دوٚپنس، بیٹے، نہیں، نہیں، ژےٚ چھُے یہِ قٲفلہٕ واتناوُن در مدینے۔ تیوٗت برداشت کوٚر نہٕ کٲنٛسہِ، یوٗت حضرت زین العابدینن کوٚر۔ کیٛازِ تٔمۍ وُچھ سورُے میدانِ کربلُک واقعہ پننیو چشمو۔ سورُے۔ یہِ چھُ پانس برونٛٹھ کنہِ وُچھان۔ اتہِ درٛاو تنہا وۄنۍ پانے حضرت امام حسین رضی اللہ تعالیٰ عنہ میدانِ کربلس کُن ییٚلہِ درٛاو، میدانِ کربلس کُن ییٚلہِ درٛاو، اتہِ لوگُن یِمن کوفہٕ کٮ۪ن لوٗکن گۄڈٕ کیٛاہ پرُن؟ واز پرُن۔ ییٚلہِ نفسٲنیت چھنہٕ غٲلب گژھان، أمِس چھُنہٕ پتہٕ گۄناہ گۄناہ باسان۔ کیٛاہ باسان؟ ییٚلہِ جوانس چھِ نفسٲنیت گژھان غٲلب، یہِ چھُ پتہٕ گۄناہ کرنہٕ خٲطرٕ گژھان تیار۔ ہے، یہِ چھُ گۄناہ، أمِس چھُنہٕ یہِ باسنٕے گۄناہ۔ ہے، یہِ چھِ بے حیٲیی، أمِس چھَنہٕ یہِ بے حیٲیی باسان۔ تی گوٚو یِمن یزیدی لشکر، تی گوٚو یِمن یزیدی لشکر، تی گوٚو۔ یِمن یزیدین گٔے یِہے حالت۔ قرآن مجیدن فرمو توے، "ان النفس لامارۃ بالسوء"۔ فرموک، نفس امارہ چھُ ساروی کھۄتہٕ بوٚڑ دُشمن۔ اگر یہِ کنٹرول أکِس انسانس گژھِ، زندگی چھُ کامیاب۔ علمدار ملک کشمیر رحمت اللہ علیہ فرمووُن، نفسی کوٚرُس أتۍ أتۍ، نفسی کوٚرُس پشیمان۔ نفس چھُ مدہوش، ہاں کل ژٹی۔ ییٚلہِ نفس چھُنہ گژھان حٲوی، ییٚلہِ نفس چھُنہ أمِس گژھان بے قابو، أمِس چھُنہٕ پتہٕ گۄناہ باسان کانٛہہ۔ یِمن باسیو نہٕ یہِ گۄناہ، یِمن باسیووٕے نہٕ گۄناہ۔ أسۍ کیٛاہ کرون امام حسین شہید؟ وَلہٕ کینٛہہ، اَسہِ کوٚر عام انسان۔ گۄناہ باسیو نہٕ یِمن، یِمن باسے یہِ ثوابٕچ کٲم۔ کیٛازِ نفس چھُ گوٚمُت۔ امام حسین ووٚتھ۔ دوٚپنکھ، ہو یزیدیو، تۄہہِ یا اوٚنوس بہٕ لٲگِتھ، تُہۍ یا گٔیوٕ تِم، یِمو مےٚ خط سوٗز، بہٕ نہ آس نہٕ پانہٕ۔ اگر مےٚ پتہ گژھِ ییٚتہِ چھُ جنگ، بہٕ نہ تُلہٕ ہا نہٕ پنُن علی اصغر سۭتۍ۔ بہٕ یِمہٕ ہا، بہٕ بنہٕ بس۔ بہٕ تُلہٕ ہا لشکر سۭتۍ، بہٕ تُلہٕ ہا نیزٕ تلوار سۭتۍ، بہٕ کرٕ ہا ڈِفٮ۪نس خٲطرٕ کانٛہہ چیٖز مہیا۔ مگر ڈِفٮ۪نس تھاونہٕ خٲطرٕ تھوٚو نہٕ مےٚ۔ مےٚ دوٚپ، نہ، تۄہہِ اوٚنوس بہٕ بُلٲوِتھ، شاید چھو تۄہہِ مےٚ سۭتۍ کیٛاہ کرُن، شاید چھو تۄہہِ میٲنۍ ضروٗرت، شاید چھو تۄہہِ رہبری ہٕنٛز ضروٗرت، رہنمٲیی ہٕنٛز ضروٗرت، وتہِ ہاونٕچ ضروٗرت۔ مگر مےٚ نہ چھُنہٕ پَے تُہۍ کٔرِو میٲنِس عیالَس سۭتۍ۔ وُنہِ چھُ موقعہٕ، یِم شہیٖد گٔژھِتھ تہِ، علی اکبر شہیٖد گٔژھِتھ تہِ، علی اصغر شہیٖد گٔژھِتھ تہِ، وُنہِ ونان امام حسین یِمن رضی اللہ عنہ، ولا کینٛہہ نہ چھُنہٕ پرواے، وُنہِ چھُ موقعہٕ، کٔرِو توبہٕ استغفار، مٔنٛگِو معٲفی خۄدایس، مہ کٔرِو جنگ، مہ کٔرِو مےٚ سۭتۍ یہِ جنگ۔ مگر یِمو ما مون، یِمو لوگ جنگ کیٛاہ کرُن؟ سٹارٹ۔ ییٚلہِ امام حسینس یِم پوشان چھِنہٕ کینٛہہ، ییٚلہِ نہٕ امام حسینس وۄنۍ پوٗشِتھ چھِ ہٮ۪کان کینٛہہ، یِمو دوٚپ، وۄنۍ کیٛاہ کرو؟ امام حسین رضی اللہ عنہ گوٚو میدانِ کربلاہس منٛز تہِ نمازِ کُن۔ کوکُن گوٚو؟ آ۔